وٕچھ، کٕم ویرایٹی چھِ برونٛٹھ کنہِ۔ ییٚلہِ اِنسان دُہُن کھٲے یِمن شوقہ چھُس گژھان، ہُہ چیٖز کھٮ۪مہٕ ہا، یہِ چیٖز کھٮ۪مہٕ ہا، آسان چھُنہٕ کِہیٖنۍ۔ وۄنۍ چھَنہٕ حظ روزدٔری۔ وٕچھ کٕم چیٖز چھِ بٕتھِ کنہِ، مگر ہیٚکہِ نہٕ اِنسان کھٮ۪تھٕے۔ رۄبہٕ سُنٛد نظام۔ بہٕ ہاو بیٚہمَے ژےٚ غنیہ ییٚتہِ۔ مےٚ ہاو چھُ ژےٚ پٮ۪ٹھ 100% بروسہٕ۔ یا تہٕ نیرٕ بہٕ ہُکنَتھ، یا تہِ گژھِ یہِ چٲنِس جانَس خٲر ٲسِن سنگتر کیلہٕ مجمہٕ گژھِ اَتھ سۭتۍ غٲب۔ مےٚ ہاو چھُ ژےٚ پٮ۪ٹھ ییٖژاہ ہن بروسہٕ۔ ہتے تھاو تَے وۄنۍ ساجا، اورٕ چھکھ نہ ژٕ۔ نہ ییٚلہِ مےٚ کھیوٚن آسہِ تہٕ مےٚ کُسٕے رُکایہِ پتہٕ؟ اہنہِ زن چھُ مےٚ تُہنٛزن قبرن وسُن۔ انسانس چھِ پرٛٮ۪تھ کٲنٛسہِ پنٕنۍ پنٕنۍ قبر۔ کانٛہہ بیہہِ روزدر تہٕ پننہِ قبرِ، کانٛہہ بیہہِ نہٕ تہٕ پننہِ قبرِ۔ وۄنۍ کتھ چھُو تۄہہِ اور سَزُن؟ ژےٚ چھُے باسان زہرٮ۪تھ نہ؟ ییٚلہِ مےٚ کھیوٚن آسہِ تہٕ بہٕ ہے گژھٕ دُکانس پٮ۪ٹھ ہُرٮ۪ن انہٕ تہٕ کھٮ۪مہٕ۔ ژےٚ ہے لوگُتھ وۄنۍ زیادَے ییٚتہِ پٔر پٔر کرُن بٔلۍ ناحقہٕ پاحقس پٮ۪ٹھ۔ انسان بیٹھا وۄنۍ روزدر، وۄنۍ یہِ گٔیاو تہِ گٔیاو۔ وۄنۍ چھُم یِوان امہِ جٔجیٖر ہٕنٛز تمٲکۍ ٹٮ۪ٹھ چھِ یِوان منٛزٕ منٛزٕ۔ مےٚ کیٛاہ وٕنہِ چھُ پتہٕ کلس پیچ ہی کران۔ أکہِ وٕنکٮ۪ن تہِ چھُ بۄچھِ تیٖژٕے، وٕنہِ چھِ 2 گٲنٛٹہٕ اِفتِیارس۔ مےٚ کھیٚیہِ لگہِ ہا بلاے بڑیو أنٛدرمو لۄکٕٹۍ أنٛدرم۔ سمجھی چھُم نہٕ یِوان وۄنۍ کرٕ تہٕ کیٛاہ کرٕ۔ اوسُس بیٚہوان دُہُلۍ کھاو۔ تو ناو مےٚ نا ووٚنُے تہِ۔ مےٚ زن دوٚپ ژےٚ چھے حالٕے پتہٕ سحرس بتہٕ کھٮ۪تھ چھٔڈراونس۔ اَمے یو چھُسی ونان تو کر صبر، صبرس چھِ سبزی لگہِ۔ ژےٚ کیٛاہ پتہ چھے؟ اتھ چھُ خۄداے پتہٕ پانے رُت اجر دِوان۔ انسانو چھُ جذبٲتۍ۔ انسانس ناو گژھِ زانٛہہ تہِ پیش تابی کرُن۔ انسانو گوٚژھ روزُن صبرس اندر۔ اتے وٕچھ، گُل کیٛاہ چھُ رۄب پھٔلراوان۔ اَمے یو، مےٚ دوٚپ، ژےٚ چھے حالٕے نہ۔ پَرُس تہِ کوٚرُتھ یی، ییٚلہِ ڈابہٕ دِتِتھ ناحقہٕ پاحقس پٮ۪ٹھ، یوٚت کال پَتہٕ ؤسِتھ گٔیاوکھ، ییٚلہِ پَتہٕ ڈاکٹرن تہِ تھووُے دوا، پَتہٕ ناو دوٚرُتھ اکھ دۄہ۔ أکۍ یی سُے رٮ۪تھ وٕنکٮ۪ن برونٛٹھ۔ وٕچھان چھُکھ نہ کٕم گُل ٲسۍ۔ تَلَے سَچ، وۄنۍ آسہِ ہا نہٕ مےٚ پَتہ، نَے پَرٮ۪کھ یَتھ ماہِ مُبارکَس نٮ۪ماز، تھایَتھ روزٕ، پَتہٕ چھُوا زانٛہہ پَران نٮ۪مازِ سجدہ؟ عبادتٕے چھِ آسان ؤری کِس ؤرِیَس کَرٕنۍ۔ آے وۄنۍ وَنتُے آز نہ، وۄنۍ لٲگِو تُہۍ دیٖن وَنُن دیٖن۔ تۄہہِ مےٚ ہاے وٕچھمُت یہِ دُنیا، مےٚ چھُ وٕچھمُت سورُے دُنیا کیٛاہ چھُ تہٕ کیٛاہ چھُنہٕ۔ وۄنۍ اوسُس نہٕ بہٕ لۄکٹہِ پانہٕ پٮ۪ٹھَے روزدار بیٚہوان، چھُم نہٕ عادتٕے، وۄنۍ کیٛاہ کَرٕ؟ تھوٚوہَس زورٕ روزدار۔ تِم چھِم پیش وٕنکٮ۪ن یٔڈ، تِم چھِم پیش زانٮ۪م پَنُن پان۔ آبہٕ گٔلۍ چھِم وَسان، وۄنۍ تُلۍزِ یِم تھوٚدُے ییٚتٮ۪ن، یِم تھٲیزِ ہُکنَتھ یُکنَتھ نہ۔ اَہنہِ اَتے ژینہِ ہِنۍ اِنسان، ژےٚ تھٲیِتھ أچھَن برونٛٹھ کَنی۔ اگر مےٚ جِن گوٚو وٕنۍ، بہٕ کھٮ۪مہٕ دٮ۪ل وٮ۪ل ہٮ۪تھٕے سنٛگتر نتہٕ کیل۔ اَہنہِ تھاو ہُکنَتھ سایڈَس۔ تَو کینٛہہ ناو چھُ، ینہٕ نہٕ دۄہس درٛاو کینٛہہ تہٕ وۄنۍ کیٛاہ ہو نیرِ یِمن گٲنٛٹن دۄن۔ ژٕ ہاو چھُکھ زیادَے بیٚیہِ پیش تابی کران۔ تَو کینٛہہ ناو چھُ، دۄن دۄہن موٗد کھا ژٕ وۄنۍ مَرکھ آز۔ تَو خۄدایو چھُ کران رُتُے، رُتُے یو چھُ کران۔ مہ ہےٚ ژٕ ٹینشن کینٛہہ۔ یہِ ہاو چھُ کران پٔہرس کھنٛڈس بۄچھِ وۄچھِ اورٕ یورٕ نہ۔ پتہٕ ناو چھُنہٕ باسان۔ اہن، انسان ییٚلہِ فاقہٕ چھُ دِوان، تیٚلے لگہِ بۄچھِ۔ أتھۍ تہِ چھُ خۄداے اجر دِوان۔ ییٚلہِ نہٕ انسانس بۄچھے لٔج، اہن، تٔمِس کتہِ باسہِ؟ یہِ گوٚژھ نہ باسُن تہِ انسانس، نہ بہٕ چھُس روزدر۔ اتے چھُ پتہٕ خۄداے ثواب تہِ دِوان۔ چٲنِس جانس خٲر ٲسِن، رٕژ رٕژ نیکی تہِ دِوان، خۄداے کران برکت تہِ۔ ادٕ ییٚلے انسان روزدر بیٚہہِ۔ آز نَے چھُنہٕ کانٛہہ فٲیدٕ تہِ رِشتہٕ دارن ہُنٛد گژھُن۔ نَے اگر دُہٕلۍ خٲہی منٛز رِشتہٕ دارن ہُنٛد اِنسان گژھِ ہے، اَتے چھُ کھٮ۪وان کۄکَر تان جورا، رِستہٕ پھٔلۍ جورا، اَتے چھُ اِنسانَس طاقت یِوان، اَتے چھُ لاران کینٛہہ۔ نَے روزدٲری منٛز کیٛاہ فٲیدٕ یِوان؟ یورٕ گژھُن، نہ ترٛیشہِ دام، نہ چایہِ دام۔ اس لیے چھُ گرے بِہُن۔ کوٚرتھس وۄنۍ، دوٚپُن، "مےٚ چھُ مالیُن تہٕ مالیُن، مےٚ چھُ ماجہِ ہُنٛد پھیران۔ گژھٕ، گژھٕ۔" وۄنۍ ہے گٔیایکھ، بِہزِ ہا وۄنۍ أکِس دۄن دۄہَن۔ وۄنۍ آے مےٚ تہِ تُلہِ بیٚہہِ، مونتھُے نہٕ تَتہِ۔ وۄنۍ اگر دُہُلۍ خٲہی آسہِ ہا نہ، اَتے کھٮ۪مہٕ ہاو بَتہٕ پھوٚلہ تہِ تٔتی، چایہِ دامہ تہِ تٔتی، اَتے کَرِہَن تِم تَتٮ۪ن زامتٕرۍ قدٕر نہ۔ اَتے کھیٚیہِ ہا اِنسان ترٛیٚیو ژورو قٕسمو بَتہٕ۔ نَے وۄنۍ چھِ روزدٲری۔ وۄنۍ دَپہٕ ہا بہٕ، بہٕ چھُس دُہُلۍ کھاو تہٕ منٛدٕ چھاو تَپٲرۍ تہِ۔ چھُ پَتہٕ اِنسان تَپٲرۍ تہِ منٛدٕ چھُ۔ ہتو جمشید صٲبا، روزو کھۄتَے چھو کۄکر۔ اہنہٕ، ژے پرٛٮ۪تھ دۄہ چھُکھ کھٮ۪وان شامن، سحرنس تہِ چھُکھ کھٮ۪وان۔ اسے خۄدایس حوالہٕ گرِ چھِ، تو روزو تھوٚتناو چھُنہٕ کِہیٖنۍ۔ ژٕ ہاو چھُکھ دپان زہرٮ۪تھ، وۄنۍ کھٮ۪مہٕ ہاو أسۍ ہُتہِ تہٕ وۄنۍ کھٮ۪مہٕ ہاو یہِ۔ اہنہٕ، اسے خۄدایس حوالہٕ شامن تہِ آسان، سحرنس تہِ آسان، کۄکُر تہِ، ماز تہِ، ژامن تہِ ٲس۔ ادٕ ژٕ کیازِ چھُکھ ونان بہٕ کھٮ۪مہٕ ہا ہُہ؟ بیٚیہِ چھُ رشتہٕ دٲری، اتٮ۪ن چھُم مول موج۔ مےٚ ہا اوس سخ یِہُنٛد پھیران۔ مےٚ ناو یِمن پانٛژن شٮ۪ن دۄہن اوس قرارٕے گرِ۔ بہٕ ہا ٲسٕس دپان بہٕ کر واتہٕ ہا پننہِ ماجہِ نِش۔ مٲلِس ماجہِ کھۄتہٕ ناو چھُنہٕ اولادس آسان کٕہٕنۍ، تِکیازِ ژےٚ ہاو آسی پانس تہِ پتہٕے، اسہِ تہِ ہاو چھِ شُرۍ۔ اہن، مٲلِس ماجہِ تہِ ہاو چھِ آسان شُرٮ۪ن پٮ۪ٹھ سخ اُمید۔ امے موٗجوٗب ہا ٲسٕم کران یَوٕ موج فون، تٔمۍ ہیوٚت ودُن، دوٚپُن، "مےٚ چھُ پھیران۔" امے ووٚن مےٚ، نتہٕ کتیو۔ تۄہہِ اصلے کوٚرُتھ، مےٚ کتے ووٚن ژٕ مہٕ گژھٕے۔ تُلِتھ اصل کوٚرُتھ، یہِ ہاے گوٚو رُت۔ مٲلِس ماجہِ نِش گژھِ گژھُن، باین نِش تہِ گژھِ گژھُن، بیٚنٮ۪ن نِش تہِ گژھِ گژھُن۔ یِتھ پٲٹھۍ چھُ روزان رِشتہٕ قٲیِم۔ نتہٕ ییٚلہِ نہٕ ژٕ لگہِ ہا بلاے کٲنٛسہِ نِش گژھکھٕے، پتہٕ چھِ دپان تِم تہِ تورٕ، ییٚلہِ نہٕ یِم آیہِ تہٕ أسۍ کتھ گژھو؟ أسۍ چھِ ونان، ییٚلہِ نہٕ تِم آیہِ تہٕ أسۍ کتھ گژھو؟ یِتھے پٲٹھۍ چھُ وۄتھان فتنہٕ۔ یہِ ناے گوٚژھ نہٕ تھاوُن۔ روزدٲری تہِ ہاے چھِ یی ونان، کٲنٛسہِ ہُنٛد بغض گوٚژھ نہٕ تھاوُن، کٲنٛسہِ ہُنٛد حسد گوٚژھ نہٕ تھاوُن۔ امے موٗجوٗبے کوٚرُتھ ژےٚ ٹھیٖک۔ وۄنۍ زن ونیٛامی، چھُنہٕ آز کانٛہہ فٲیدَے۔ اتے اگر دُہٕلۍ خٲہی منٛز گژھٕ ہاو نہٕ، اتے کھٮ۪مہٕ ہاو ناٹہٕ پھٔلۍ جورا۔ تۄہہِ وۄنۍ کتہِ چھُ مےٚ ناٹنٕے ہُنٛد شوق؟ اتے پتہٕ پٮ۪وان انسانس یاد، نَے بیٚیہِ کیٛاہ، نتہٕ چھَنہٕ اَسہِ کالچن آسان۔ تہٕ وَلَے وۄنۍ، وۄنۍ واتہٕ ہاو گرے۔ نٮ۪ماز سجدٕ تہِ نَے آو 4 بجہِ ہُنٛد پرنَے کِہیٖنۍ۔ ادو جمشیدا، وَلہٕ وۄنۍ، وۄنۍ کُس ٹایم لگہِ اَسہِ تہِ؟ مِنٹ لگن 5 یا 10، وۄنۍ کوٗتاہ ٹایمٕے لگہِ؟ وۄنۍ چھُ کمٕے پکُن۔ مٔمی جِیو آسہِ گرِ نار تُلمُت، تٔمۍ آسن کھٲلمٕتۍ سٲری شُرۍ وُرۍ آسن تٔمۍ آسمانس کھٲلمٕتۍ۔ تٔمۍ سُنٛد سون نیرُن چھُ گژھان تٔمِس موتہٕ کھۄتہٕ سَکھ گرِ۔ توتہِ وَنیٛاو مےٚ تٔمِس تہِ، أسۍ گژھو یِتھ پٲٹھۍ۔ اَدٕ تٔمِس کھٔژ پننہِ جایہِ شرارتھٕے، مگر روزدٲری ہیوٚت وَنُن نہٕ کِہیٖنۍ۔ مےٚ دوٚپ، وَلہٕ، یَتھ چھِ روزدٲری تہِ، یِمو مٲلِس ماجہِ نِش مُلاقاتھا کٔرِتھ۔ وَلہٕ وۄنۍ، اَسہِ نہ لَگہِ زیادٕ ٹایم۔ تۄہہِ لگہِ بجان تہِ نَے چھےٚ یی آز۔ اِنسانَے چھُ سحرَس آسان وۄتھنَے، بانٛگہٕ چھَکھ آسان پَجمَژ۔ بِذٲتے چھِ أسۍ تھاوان لگے گَرے نظر، وٕچھان آسان، مِنٹَس مِنٹَس چھِ أسۍ وٕچھان آسان۔ یِتھ پٲٹھۍ حظ چھے پَتہٕ بَجان تہِ۔ تۄہہِ وَلہٕ وۄنۍ، ییٚتہِ ہَن ؤرِیَن موٗدۍ تہٕ وۄنۍ مَرو آزٕ۔ تۄہہِ کینٛہہ نہ حظ چھُ۔ بیٚیہِ طرفہٕ ہا أنۍ یِمو سبزی والیو ٹٮ۪نشن تُلِتھ۔ تۄہہِ بِہِتھ چھُنہٕ یِمن لگان۔ اہن أتی چھُ اکھ یِوان، أتی چھُ بیٛاکھ یِوان۔ بہٕ چھَس دَپان، یِہٕنٛز ہٮ۪کتھ، ہٮ۪کتھ یِہٕنٛز۔ أکسٕے شاہَس پٮ۪ٹھ چھِ آسان یِم کرٛٮ۪کہٕ دِوان۔ وَلہٕ، یہِ گوٚژھ مےٚ صُبحن لَگُن، فِکرِ تارٕ بہٕ أمِس۔ تٔے ساجا، کیٛاہ ہے رووُے ژےٚ؟ یہِ ہے چھُے گۄناہ۔ اہنہِ یِمن تہِ بِچارٮ۪ن گرِ عیال، یِمن تہِ بِچارٮ۪ن شُرۍ۔ اہنہِ یِم چھِ پکان یِمنٕے پٮ۪ٹھ، یِمن تہِ پنُن کامہِ دۄہ کرُن۔ یِتھ پٲٹھۍ سٲنۍ مرد چھِ گژھان کُن کامہِ، رۄپیہِ 10 زینہِ، اہنہِ یِم تہِ چھِ نیران، یہِ چھُ پنُن پنُن کار آسان۔ یِم تہِ نیران بِچٲرۍ رۄپیہِ 10 زینہِ۔ اہنہِ یِمن تہِ آسان کالچن اولاد، اولادن انٕنۍ سِنۍ دٲنۍ، اِفتِیار چھُکھ آسان، کھٔزٕر جورا چھِکھ آسان انٕنۍ۔ اہنہِ لگہِ، سٲنی ہوت کتہِ نیرن؟ وۄنۍ چھِ سٲری پَتہٕ ژھٕنان أکسٕے زہر بادَس منٛز زنٛگ۔ اَہنہِ کَرِ ہَن بدل بدل کینٛہہ کار۔ یِمَن چھُ پَتہٕ باسان ماہِ رمضان آو تہٕ وۄنۍ وۄتھن شاید رٲٹھ وانٛگنہٕ تہٕ ٲلوَے ہوت وۄتھن، وۄنۍ گژھن سٲری آٹوَن سۭتۍ سبزی کٕننہِ۔ اگر پَننُے پَننُے کار کَرِ ہَن، تہِ تہِ ہے گژھِ ہا ٹھیٖک۔